بیٚیہِ تو کٲشِر کورِ یِہوٚے لِوَن پھشا ڈُوَن پھشا دیُن، نہ چھَس پتہ درود ابراہیم۔ السلام علیکم دوستو، تۄہہِ آسیو پتہ سٲنۍ کٲشِر بٲے، سٲنۍ کٲشِر بیٚنہِ یِم کیٛاہ چھِ آز کران؟ یِمو چھُکھ آز کوٚرمُت ویسٹرن کلچر اختیار۔ دوستو، یِم سٲنۍ کٲشِر بٲے، یِم چھِ کران سایڈ کٹنگ، یپٲرۍ ترٛاوان مستس رٕکھ۔ سٲنۍ کٲشِر بیٚنہِ کیٛاہ چھِ کران؟ یِم چھِ کھالان آز یزار گۄڈن تام۔ دوستو، یُس اسلامس منٛز بالکل حرام چھُ۔ واللہ، اتھ منٛز چھِ گٔٹ۔ یِمن چھِ باسان ذرا اسہِ وٕچھن لُکھ تہٕ یِم گژھن امپریس۔ واللہ چھُ اتھ منٛز گٔٹ۔ پتہٕ چھِ ییٚتہِ تو اسہِ پٮ۪ٹھ گژھان ظٲلِم حُکمران مسلط۔ دوستو، توے چھِ ییٚتہِ بٮ۪مارِ وۄتھان وغیرہ۔ پتہٕ چھِ أسۍ ونان، یِم عذاب کِتھ پٲٹھۍ آے، أسۍ چھِنہٕ گُناہ کران، مگر أسۍ چھِنہٕ وٕچھان کینٛہہ، أسۍ کم گُناہ چھِ کران آز۔ دوستو، اتھ متعلق چھِ مشتاق ویری صٲبن کینٛہہ الفاظ ؤنۍمٕتۍ، تُہۍ بوٗزِو گۄڈٕنیتھ یہِ ویڈیو کلپہِ منٛز۔ بیٚیہِ تو کٲشِر کورِ یِہوٚے لِوَن پھشا ڈُوَن پھشا دیُن، نہ چھَس پتہ درود ابراہیم کیٛاہ گوٚو، نہ چھَس پتہ نماز کیٛاہ گٔے، نہ چھَس پتہ روزٕ کیٛاہ گٔے، نہ چھَس پتہ کلمہٕ کیٛاہ گوٚو، نہ چھَس پتہ عقیدٕ کیٛاہ گوٚو، نہ چھَس پتہ عبادت کیٛاہ گوٚو۔ پرٛژھِو لڑکن، دٔپتوکھ وضو کیٛاہ گوٚو؟ تگان چھُکھ وضو؟ دٔپِو غسل کیٛاہ گوٚو؟ دوستو، نبی صلی اللہ علیہ وسلمن چھُ ارشاد فرمومُت، یُس میٲنِس طریٖقس پٮ۪ٹھ پکہِ، یُس میون طریٖقہٕ کرِ اختیار، یُس نبی صلی اللہ علیہ وسلم سُنتن پٮ۪ٹھ پکہِ، تتھ پٮ۪ٹھ چھِ 100% کامیٲبی۔ یُس غیرن ہٕنٛدۍ طریٖقہٕ یا ویسٹرن کلچر کرِ اختیار، تتھ پٮ۪ٹھ چھِ 100% ناکٲمی۔ دوستو، وۄنۍ آسیو تۄہہِ اَتی لوٚگمُت پتہ، أسۍ چھا وٕنکیٚنس کامیٲبی کُن پکان کِنہٕ أسۍ چھِ وٕنکیٚنس گُمرٲہی کُن پکان۔ دوستو، یِم سٲنۍ کٲشِر بٲے چھِنہٕ آز وٕچھان کِہیٖنۍ، یِم سٲنۍ صحابہ رضی اللہ تعالیٰ عنہ ٲسۍ، تِمو کۭژاہ قربٲنی دِژٕکھ اسلامس پٮ۪ٹھ، تِمو پکنووُکھ اسلام، واتنووُکھ تِمو اسہِ نِش، یہِ دیٖن واتنووُکھ اسہِ نِش، تِمو کۭژاہ قربٲنی دِژٕکھ۔ أڑۍ صحابہٕ صٲب گٔے جنگن منٛز شہیٖد۔ خدیجہ رضی اللہ تعالیٰ عنہ، عائشہ رضی اللہ تعالیٰ عنہ، تِم کیٛاہ ٲسۍ؟ تِمو اوس نہٕ پنُن بُتھ، تِہُنٛد بُتھ اوسُکھ نہٕ کٲنٛسہِ غیر محرمن آسان وٕچھمُت۔ آز وٕچھِو تُہۍ یِم سٲنۍ کٲشِر بیٚنہِ، یِم چھِ آسان دۄہس راتس ٲسِو تُہۍ وٕچھان ہُپٲرۍ بازرو مٔنٛزۍ آسان لڑکن سۭتۍ پھیران۔ تۄہہِ لگیو میون ونُن یُس بہٕ ونان چھُس، تۄہہِ آسیو باسان یہِ چھِ غلط ونان، تۄہہِ کھسیو شرارت۔ پٔتمِس ویڈیوس منٛز تہِ ونے مےٚ کینٛہہ کتھ تہٕ تتہِ کٔرِکھ بیڈ کمنٹس۔ دوستو، وۄنۍ چھُس بہٕ تۄہہِ لاسٹس یِہے گُزٲرِش کران، ہاتھ جوڑ کہِ یہِ ما کٔرِو کِہیٖنۍ۔ واللہ، یِم دُنیا پٮ۪ٹھ چھُنہٕ اَسہِ کِہیٖنۍ سۭتۍ نیُن۔ یہِ اِمپرٛٮ۪س گژھِ اَسہِ کانٛہہ، أسۍ کَرو ہیئر سٹایل، اَمہِ سۭتۍ چھِنہٕ کِہیٖنۍ گژھان۔ واللہ، یہِ اِمپرٛٮ۪س وِمپرٛٮ۪س نہٕ کِہیٖنۍ۔ یہِ باڈی بَنٲیِو تُہۍ، یہِ باڈی ییٚلہِ یہِ پَگاہ تُہۍ مٔرِو ؤسِو میٚژِ منٛز، اَتھ باڈی کھیٚن کیٚمۍ۔ واللہ، بہٕ چھُس یِہوٚے رِکوٮ۪سٹ کَران، یہِ ما کٔرِو کِہیٖنۍ، ہاتھ جوڑ کَرٕ بیٚیہِ اَکہِ لَٹہِ، یہِ ما کٔرِو کِہیٖنۍ۔ واللہ، ییٚتہِ چھُ نیرُن اَکہِ نَتہٕ اَکہِ دۄہ، آز چھِ پَگاہ آسو نہٕ کُنہِ، وٕنکیٚنَس چھِ وٕنہِ آسو نہٕ کُنہِ، وٕنہِ گوٚو ایٚکسِڈٮ۪نٛٹ مۄکلیو۔ یَتھ ویٖڈیوَس منٛز اوٚتَتھ تام، بیٚکِس ویٖڈیوَس منٛز کَرو بیٚیہِ کُنہِ ٹاپِکَس پٮ۪ٹھ کَتھ۔ وۄنۍ دِیِو مےٚ اِجازت، خدا حافظ۔